اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 8، سبجیکٹ کشمیری، ڈیٹ 27/8/2020۔ ٹاپک کیٛاہ چھُ؟ شال۔ یہِ چھُ میانہِ لاسٹ شال۔ گوٚو پوٗرٕ تھٲیزیو دھیان مےٚ کُن۔ لداخس چھُ کُلۍ پھمب، سُہ چھُ ژھاوجٮ۪ن وسان۔ ژھاوجٮ۪ن وسان۔ وۄنۍ یِمن چھِ زٕ قٕسم۔ أکِس زٲژ چھُ باڈو بوٚڈ تہٕ ہنٛگ زیٖٹھۍ، ییٚلہِ زن دوٚیمہِ زٲژ چھُ باڈو لۄکٕٹۍ تہٕ ہٮ۪نٛگ تہِ لۄکٕٹۍ۔ اکھ ذات چھِ یِمن منٛز، تِمن چھِ لۄکٕٹۍ ہٮ۪نٛگ، اکھ ذات، تِمن چھِ بٔڑ ہٮ۪نٛگ۔ سمجھ چھُوا یِوان؟ شاباش۔ تہٕ باڈو بٔڑِس قٕسمس چھُ لۄکچہِ زٲژ ہٕنٛز ژھاوجہِ تلہٕ وَنان۔ کٔشیٖرِ منٛز یِم لوٗکھ کُلۍ پھمب کاربار، وارٕ تھٲیِو نظر، کُلۍ پھمب کاربار کران ٲسۍ، تِمن ٲسۍ تِبت بکال وَنان۔ تِمن ٲسۍ تِبت بکال وَنان۔ تِمن لوٗکن ٲسۍ مُقیٖم وَنان۔ یعنی مُقیٖم گٔے اَمی گامٕکۍ روزن وٲلۍ۔ یِم شالن ہُنٛد مۄل کھٕر ٲسۍ کران، یُس کٲرۍ گر ییرنہٕ تہٕ وونہٕ شیرنہٕ چھُ، تس چھُ تار فروش وَنان۔ سمجھ چھُوا یِوان؟ یِتھ پٲٹھۍ چھِ ییٚتٮ۪ن ماننہٕ ماے کرن وٲلِس پِکم گوٗر وَنان، پِکم گوٗر، تہٕ مایَس چھُ پِکم وَنان۔ سمجھ چھُوا یِوان؟ شال پرٛٮ۪تھ مرحل نیرنہٕ پتہٕ چھُ یہِ چھلنہٕ مۄکھ، وارٕ تھٲیِو خیال، چھلنہٕ مۄکھ شال دُبِس نِش واتان۔ یعنی یہِ وقت مطلب وَنان، پتہٕ چھُ یہِ چھلُن پٮ۪وان، یہِ نِوان چھُ پتہٕ دُبِس نِش۔ تِمن دۄہن ٲسۍ دُبۍ چھلان شال۔ شالُک وصف چھُ، اَدٕ سا بوٗزِو، یُس اَتھ چھٔلِتھ بازر ترٛاوُن لایق بناوان چھُ، سُہ چھُ کران دوٚب سُہ کٲم۔ سمجھ چھُوا یِوان؟ چھلنہٕ پتہٕ چھُ یہِ تہٕ بنان۔ شالُک وصف چھُ نرمی، وُشنیر تہٕ خوٗبصوٗرتی۔ وُشنیر چھُس پشمیٖنُک دیُت۔ نرمی چھَس کٔشیٖرِ ہٕنٛز ڈٲلۍ تہٕ مٲرۍ مۄنٛز رچھنَس کٲشرٮ۪ن شال باپَن ہٕنٛز ہُنر۔ اوٚنٛگجن ہٕنٛدۍ، وارٕ تھٲیزیو خیال، اوٚنٛگجن ہٕنٛدۍ جوٗر، اوٚنٛگجو سۭتۍ چھِ بناوان، یہِ چھِ پٮ۪وان اوٚنٛگجو سۭتۍ کرناوُن۔ شال ووننُک تجرُبہٕ آو نتہٕ جایہِ جایہِ کرنہٕ، مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب کینٛہہ، یوٗت کٲشِر شالن چھِ جاے رٔٹمٕژ۔ سمجھ چھُوا یِوان؟ بس، اللہ تعالیٰ تھٲوِن۔